ٹاٹھیو بچو، السلام علیکم۔ أسۍ ٲسۍ پران یہِ عیٖذ برٛونٛہہ ٲٹھمہِ ہُنٛد سبق ریڈ کراس سوسایٹی۔ آز کرو أسۍ اَمِکۍ یِم بیٚیہِ سوال زٕ۔ اَسہِ چھِ یِمن عنوانن مُتعلق، دۄن عنوانن مُتعلق لیکھٕنۍ 10 10 جملہٕ۔ گۄڈٕنیُک چھُ میون دوس، دوٚیِم چھُ ریڈ کراس سوسایٹی۔ میون دوس۔ میٲنِس دوستس چھُ ناو زُبیر۔ تُہۍ ہیٚکِو اَتَتھ زُبیر چہِ جایہِ پنٛنِس دوستہٕ سُنٛد، پنٛنہِ ویسہِ ہُنٛد ناو لیکھِتھ۔ سُہ چھُ مے سۭتۍ ٲٹھمہِ جمٲژ پَران۔ أسۍ چھِ اَکھ أکِس ہمساے تہِ۔ میون دوس چھُ دۄہَے سکوٗل یِوان۔ میون دوس چھُ واریاہ محنتی تہٕ چھُ پرٛٮ۪تھ ؤری کلاسَس منٛز اول، اول یعنی کہِ فٔسٹ چھُ یِوان۔ تَسُنٛد مول چھُ سرکٲرۍ مُلٲزِم تہٕ موج چھَس گَرِچی کٲم کران۔ میون دوس چھُ ہر وِزِ صاف تہٕ شفاف پٲٹھۍ سکوٗل یِوان۔ سٲری وۄستاد، وۄستاد گٔے ٹیٖچر، ماسٹر، چھِ میٲنِس دوستَس واریاہ لول بَران۔ میون دوس چھُ وۄستادَن واریاہ عزت تہٕ احترام کران۔ مےٚ چھُ پَنُن دوس واریاہ ٹوٹھ۔ اَمہِ پَتہٕ گوٚو red cross society. Red cross society آیہِ 1863 عیسوی منٛز بناونہٕ۔ یہِ چھِ اکھ رضاکار تنظیٖم۔ یہِ تنظیٖم چھِ جنگن منٛز سپدن والٮ۪ن وُجار گٲمتٮ۪ن لوٗکن ہٕنٛز بحٲلی تہٕ بجٲیی باپتھ کٲم کران۔ یہِ تنظیٖم چھِ بُنلٮ۪ن تہٕ سٔہلابن منٛز ہٮ۪نہٕ آمتٮ۪ن لوٗکن مدد کران۔ یہِ تنظیٖم چھِ غریٖبن تہٕ محتاجن تہِ مدد کران۔ یہِ تنظیٖم ریڈ کراس سوسایٹی چھِ جسمس منٛز کانٛہہ نۄقُص آسن والٮ۪ن لوٗکن تہِ مدد کران۔ ہندوستانس منٛز آیہِ 1920 عیسوی منٛز یہِ تنظیٖم وجوٗدس۔ ژرارِ شریٖف کِس نار وٲرۍداتس منٛز کٔر ریڈ کراس سوسایٹی واریاہ کٲم۔ سٲنِس ریاستس منٛز آیہِ اَمِچ شاخ 1947 عیسوی منٛز قٲیِم کرنہٕ۔ پتہٕ گوٚو دٔہِم، یہِ تنظیٖم چھِ پرٛٮ۪تھ ساتہٕ لوٗکن مدد کرنہٕ خٲطرٕ تیار روزان۔ کُس تنظیٖم؟ یہِ ریڈ کراس سوسایٹی۔ ٹاٹھیو بچو، یِم لیکھِو تُہۍ، یہِ میون دوست تہٕ ریڈ کراس سوسایٹی پننہِ کاپی پٮ۪ٹھ۔ صُبحس پرو أسۍ نوٚو سبق۔ ریڈ کراس سوسایٹی ہُنٛد سبق مۄکلوو اَسہِ آز تہٕ صُبحس کرو انشاءاللہ نوٚو سبق پرُن۔